اَسَلامُ علیکُم، ٹاٹھیو گوٚبریو، اُمید چھَم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ۔ آز چھُ اَسہِ پَرُن اَچھر شیٖن۔ اَچھر شیٖن چھُ اَسہِ یِوان پیج نمبر 36 پٮ۪ٹھ۔ شیٖن چھُ اَسہِ یِوان سیٖنہٕ پَتہٕ، سیٖنَس تام چھُ اَسہِ کَمپٕلیٖٹ کوٚرمُت۔ آز پَرو أسۍ شیٖن۔ شیٖن سۭتۍ گوٚو شال، شیٖن سۭتۍ گوٚو شرٛنٛز، شیٖن سۭتۍ گوٚو شُپ، شیٖن سۭتۍ گوٚو شُر، شیٖن سۭتۍ گوٚو شال۔ شال چھُ اَکھ جنٛگلی جانوَر ییٚمِس أسۍ فۄکٕس تہِ چھِ وَنان، تہٕ یہِ چھُ وایلڈ اینِمٕل۔ شیٖن سۭتۍ گوٚو شرٛنٛز، شرٛنٛز چھُ اَکھ آیرَن ٹوٗل، یہِ چھُ اَسہِ گَرَن منٛز اِستعمال گژھان، اَتھ چھِ أسۍ وَنان اِنٛگلِش پٲٹھۍ سِلِپ جویِنٛٹ پٕلٲس۔ شیٖن سۭتۍ گوٚو شُپ، شُپ تہِ چھُ اَسہِ گَرِ اِستعمال گژھان، یہِ چھُ اَسہِ توٚمُل صاف کَرنَس لَگان، یعنی اَمہِ سۭتۍ چھِ أسۍ توٚمُل ژھَٹان۔ شیٖن سۭتۍ گوٚو شُر۔ تَمہِ پَتہٕ چھُ اَسہِ یِوان اَچھَر سواد۔ سواد، سوادٕ سۭتۍ گٔے صابَن، سوادٕ سۭتۍ گٔے سَدٕرۍ، سوادٕ سۭتۍ گوٚو صراف، سوادٕ سۭتۍ گوٚو صندوٗق۔ أسۍ کَرو بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ۔ سوادٕ سۭتۍ گوٚو صابَن، سوادٕ سۭتۍ گٔے سَدٕرۍ، سوادٕ سۭتۍ گوٚو صراف، سوادٕ سۭتۍ گوٚو صندوٗق، سوادٕ سۭتۍ گوٚو صابَن۔ صابَن چھِ أسۍ گَرَن منٛز اِستعمال کَران، اَمہِ سۭتۍ چھِ أسۍ پَلو کَران صاف، اَمہِ سۭتۍ چھِ أسۍ بانہٕ کَران صاف، یعنی بَرتَن، تہٕ اَمہِ سۭتۍ چھِ أسۍ پَنُن پان تہِ صاف کَران۔ سوادٕ سۭتۍ گوٚو سَدٕرۍ۔ سَدٕرۍ یہِ چھُ اَکھ پَلو یُس أسۍ لاگان چھِ، تہٕ یہِ لاگنہٕ سۭتۍ چھِ أسۍ واریاہ خوٗبصوٗرت باسان۔ سوادٕ سۭتۍ گوٚو صراف۔ صراف چھِ أسۍ وَنان سۄنُر، یعنی گولڈ سُمِت، تٔمِس کیٛاہ چھِ أسۍ وَنان صراف۔ سوادٕ سۭتۍ گوٚو صندوٗق۔ صندوٗق اَکھ بوٚڑ بۄکٕس آسان، تہٕ یہِ چھُ سانٮ۪ن گَرَن منٛز اِستعمال گژھان، اَتھ منٛز چھِ أسۍ کیٚنٛہہ چیٖز ہٮ۪کان تھٲوِتھ۔ أسۍ کَرو بیٚیہِ اَکہِ لَٹہِ رِپیٖٹ۔ سوادٕ سۭتۍ گوٚو صابَن، سوادٕ سۭتۍ گوٚو سَدٕرۍ، سوادٕ سۭتۍ گوٚو صراف، سوادٕ سۭتۍ گوٚو صندوٗق۔ تَمہِ پَتہٕ یِیِو تُہۍ پیج نمبر 38 پٮ۪ٹھ۔ تَتھ پٮ۪ٹھ کُس اَچھَر چھُ اَسہِ؟ زاد۔ زادٕ سۭتۍ گوٚو ضعیٖف، ضعیٖف گوٚو بُزرگ اِنسان، اولڈ مین۔ تہٕ اَسہِ پَزِ بُزرگَن عزت کَرٕنۍ، بیٚیہِ احترام کَرُن۔ تَمہِ پَتہٕ چھُ اَسہِ یِوان اَکھ اٮ۪ساینمٮ۪نٛٹ، تہٕ اٮ۪ساینمٮ۪نٛٹَس منٛز کیٛاہ چھُ اَسہِ کَرُن؟ اٮ۪ساینمٮ۪نٛٹَس منٛز چھِ آز اَسہِ شَکلَن بٔرِو رنٛگ تہٕ رَلٲوہُکھ پنٛنِس پنٛنِس ناوَس سۭتۍ، یعنی گۄڈٕ چھُ یِمَن شَکلَن منٛز رنٛگ بَرُن، تَمہِ پَتہٕ چھِ یِم پنٛنِس پنٛنِس ناوَس سۭتۍ رَلاوٕنۍ۔ یِتھ پٲٹھۍ مےٚ چھُ یِمَن منٛز رنٛگ بوٚرمُت، تُہۍ تہِ بٔرِو یِمَن منٛز رنٛگ، یعنی یہِ چھِ ییٚتھَن ژٔر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ سنٛگتَر۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ شرٛنٛز۔ تَمہِ پَتہٕ کیٛاہ چھُ؟ صابَن۔ أسۍ وٕچھو یِمَن کالَم بیس منٛز یِم لفظ چھِ دِتھ، تہٕ أسۍ رَلاوہوکھ یِم یِمنٕے سۭتۍ۔ گۄڈنیُک کیٛاہ چھُ اَسہِ یِوان؟ ژٔر۔ ژٔر کَتھ سۭتۍ رَلاوہون أسۍ؟ ژٔر رَلاوہون أسۍ یَتھ سۭتۍ، یعنی یہِ گوٚو ژٔر۔ تَمہِ پَتہٕ چھُ اَسہِ یِوان سنٛگتَر۔ أسۍ وٕچھو سنٛگتَر کَتھَس چھُ لیٖکھِتھ؟ سنٛگتَر چھُ ییٚتھَس لیٖکھِتھ۔ تَمہِ پَتہٕ رَلاوہون أسۍ سنٛگتَر أتھۍ سۭتۍ۔ تَمہِ پَتہٕ کیٛاہ چھُ اَسہِ یِوان؟ شرٛنٛز۔ أسۍ وٕچھو شرٛنٛز کَتھَس چھُ لیٖکھِتھ؟ شرٛنٛز چھُ اَسہِ ییٚتھَس لیٖکھِتھ۔ تَمہِ پَتہٕ رَلاوہون أسۍ شرٛنٛز أتھۍ سۭتۍ۔ تَمہِ پَتہٕ کیٛاہ چھُ اَسہِ؟ صابَن۔ أسۍ وٕچھو صابَن کَتھَن چھُ لیٖکھِتھ؟ صابَن چھُ لیٖکھِتھ ییٚتھَس۔ تَمہِ پَتہٕ رَلاوہون أسۍ یہِ أتھۍ سۭتۍ۔ باقٕے وَسَلام۔